اس لیے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، قربٲنی کٔرِو۔ کیٛاہ فرموو؟ قربٲنی کٔرِو۔ کیٛازِ حض؟ دوٚپُن، یہِ چھُ میٲنِس بابہٕ سُنٛد سُنت حضرت ابراہیم۔ دوٚپُن، وُنہِ چھُ آسان زٔمیٖنَس پٮ۪ٹھ خوٗن قربان سُنٛد پٮ۪نَے۔ أمِس قربان کرن وٲلۍ سٕنٛدۍ گۄناہ چھُ پروردگار۔ کرنے آمین۔ کرنے اَسہِ گۄناہ گار۔ آمین۔ بیٚیہِ تاجدار علیہ السلامن فرموو، یہِ تہِ أمِس قربانس وال کتھ پٮ۪ٹھ، تیٖتیٛاہن گۄناہن چھُس مغفرت کران۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، کتھ چھُکھ ونان، مےٚ چھُنہٕ گُزارے۔ زٔمیٖن چھُے ژۄن ژۄن کرورن گرِ، مگر تیٚلہِ تہِ چھُکھ ونان، مےٚ چھُنہٕ گُزارے۔ پراپرٹی چھے تیٖژ، یتھ نہٕ کانٛہہ شُمارٕے۔ اگر اَکوے کنال کٕنکھ وُمرِ کھٮ۪کھ، میانہِ جوانا، میانہِ بایا، پتہٕ کیٛاہ چھُکھ وٕچھان؟ ژٕ چھُکھ ونان، نقد چھُنہٕ چندس کینٛہہ، مگر ہُپٲرۍ چھِ پراپرٹی۔ پراپرٹی چھِ واریاہ۔ سۄن چھُ گرِ 15 15 لچھن، 20 20 لچھن۔ پونڈ گوٚو 80,000، 85,000 رۄپیہِ۔ أکِس أکِس خاتوٗن چھِ وٕنکٮ۪ن 10 10 پونڈ، 5 5 پونڈ۔ کر تہٕ یِمنٕے پونڈن ژٕ حساب۔ قربٲنی کھسہِ نہٕ حض؟ بینکس منٛز چھِ تیٖژاہ پونٛسہٕ، اللہ تعالیٰ کٔرِنۍ رحم۔ دوٚپُن، اَتہِ گژھِ نہٕ رۄپیہِ 100 وۄتھُن کینٛہہ۔ کیٛاہ دٔلیٖل؟ یہِ چھُنہٕ قربان کرنس سُنٛد طاقتٕے۔ یہِ کیٛاہ وجہ؟ پتہٕ ییٚلہِ عیٖذ دۄہ نیرِ، نٔے پَلو لٲگِتھ، عطرا مٔلِتھ، پتہٕ چھُ پَکان۔ نبی تاجدارن فرموو، ییٚمِس قربان کرنُک طاقت آسہِ، پتہٕ کرِ نہٕ کینٛہہ، کٕہٕنۍ حاجت چھُنہٕ تٔمِس، سُہ یی عیٖد گاہس منٛز کیٛاہ پرِ نہٕ؟ سُہ یہوٗدۍ مٔرۍتن، نصرانی مٔرۍتن، أمِس چھُنہٕ پرواے کینٛہہ۔ کیٛازِ چھُو گۄناہن منٛز کران پنُن پان گرفتار؟ توفیق منٛگ پروردگار عالمینس، ربا، مےٚ دِ قربان کرنُک توفیق۔ ہے، ژٕ کر ارادٕ، وتھ بنایہِ سُہ پانے۔ ژٕ کر ارادٕ، سبب کرِ سُہ پانے۔ ژٕ کر ارادٕ۔ وۄنۍ گوٚو بیٛاکھ چھُ بِچور، أمِس چھُنہٕ بِچٲرِس کِہیٖنۍ۔ یہِ شام دۄہَس اَنان کَمٲیِتھ، شامَس کھٮ۪وان۔ شامَس کھٮ۪وان۔ أمِس دوٚپ شریعتَن، پَرواے چھُنہٕ۔ وۄنۍ اگر یہِ کَرِ، پَتہٕ اگر أمِس رایہِ، أمِس کۄس کَرٕنۍ؟ کیٛازِ؟ کیٛازِ کوٚر پانَے؟ أمۍ کوٚر پانَے، أمِس چھُ شریعت وَنان، نہ، ژےٚ چھُے نہٕ کَرُن۔ أمۍ کیٛاہ کوٚر وۄنۍ؟ شریعتَس کٔر نہ خلاف ورزی، وۄنۍ ییٚلہِ أمِس رایہِ، أمِس کۄس چھِ کَرٕنۍ؟ یی چھُ أمِس تَوَے سزا۔ توے چھُ أمِس یہِ سزا۔ یہِ چھُ شریعتس کیٛاہ کران؟ عدلہِ بدل۔ اس لیے ییٚمِس طاقت چھُ، سُہ مہٕ دٔپِن، بہٕ کرٕ نہٕ کینٛہہ۔ کیٛازِ اللہ تعالیٰ چھُ پتہٕ تٔمِس تِمن غمن منٛز کران مُبتلا، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن۔ سُہ چھُ پتہٕ دپان، واے، اگر مےٚ قربان آسہِ ہا کوٚرمُت، خبر یہِ مُصیبت یی ہا نہٕ کینٛہہ۔ تٔمِس چھُ طاقت، تٔمِس چھِ استطاعت، تٔمِس چھُ مال خرچاونس کیُتھ دیُتمُت پروردگارن، مگر کران چھُنہٕ کینٛہہ۔ گوٚو ییٚمِس حضور علیہ السلامس سۭتۍ محبت آسہِ، سُہ چھُنہٕ یِم چیٖز ترٛاونہٕ خٲطرٕ تیار کینٛہہ۔ محبتٕے چھُ أمِس ہر کانٛہہ کٲم کرناوان۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ زٕ قربان کران، ٲسۍ نا؟ عائشہ، دَپان گۄڈٕنیُک قربان ٲسۍ کران پننہِ طرفہٕ، یُس نا وجوب اوس آسان، وٲجِب اوس آسان۔ تِم ٲسۍ کران رسول اللہ۔ دوٚیِم، عائشہ، دوٚیِم، عائشہ فرمان، بہٕ ٲسٕس بیٛاکھ فرمان، کیٛاہ نبی کَمہِ خٲطرٕ؟ دوٚپُن، پننہِ غریٖب اُمت خٲطرٕ۔ ژےٚ تہٕ مےٚ کر تھوٚو رسول اللہ یاد؟ حضوٗرن تھٲے ہمیشہِ أسۍ یاد۔ ژےٚ تہٕ مےٚ تھوٚو نہٕ یادٕے۔ اَسہِ دوٚپُس، اَسہِ نہ حض چھُے نہٕ طاقتٕے۔ أمِس مُسافِر سٕنٛدۍ پٲٹھۍ آو أنٛدرٕ وَنان خانٛدارٕے، سُہ چھُے نہٕ ییٚتہِ۔ أمِس آسان پونٛسہٕ بَلاے چَندَس۔ اَکھ مُسافِر گوٚو، تِمو چھُ آسان بنوومُت بِزنِسٕے تَمہِ آیہِ، کار تَمہِ آیہِ۔ یَتھ دعوت اسلامیہ چھُ وٕنکٮ۪ن تہِ کران، دَپان یِمَن مَسا دیٖوٕے ٹوٹل۔ کیٛازِ؟ یِمو کیٛاہ چھُ بنوومُت؟ کاربار۔ وۄنۍ چھُ بِزنِس بنوومُت، کار بنوومُت۔ بیٛاکھ گوٚو، نسا یہِ چھُ أتھۍ، أمِس چھُ بِچارَس کانٛہہ سورسٕے اَمہِ بغٲر، نہ نٔر چھَس نہٕ، زنٛگ چھَس نہٕ، گاش چھُس نہٕ، کانٛہہ چیٖز چھُس نہٕ۔ أمِس اگر دِمو تہِ، مُمکِن چھُ یہِ دِیِو تٔمِس یُس ژٕ زانہٕ۔ اَڑٮ۪ن دِتِو پونٛسہٕ، نٮ۪بر گٔے، اَتٮ۪تھ لوگُکھ کیٛاہ چھُ؟ شراب چٮ۪وان۔ دۄہس اوس کماوان، اکھا اوس کماوان، تٔمِس دوٚپ، "مٔزوٗرۍ کٔرۍ زِ، تَتہِ پٮ۪ٹھ کیٛاہ زینہٕ؟ رۄپیہِ 1000، رۄپیہِ 500۔" اَدٕ ژٕ کوٗتاہ؟ دوٚپُن، "بہٕ چھُس زینان دۄہس 4000۔" کَتھ پٮ۪ٹھ؟ بیٚچھنَس پٮ۪ٹھ۔ یہِ کیٛاہ کَرِ مٔزوٗرۍ؟ ییٚلہِ أمِس 4000 رۄپیہِ بَنے دۄہَس، یہِ کیٛاہ کَرِ مٔزوٗرۍ؟ یِمے حالات چھِ گژھان۔ یِم دِیِو وٕچھِتھ، یہِ کینٛہہ کینٛژھا وٕنکٮ۪ن چھُ بزنس چلان، وٕنکٮ۪ن چلان صرف ٹرینڈ، خدا کی قسم۔ دۄہس نِوان یِمن، یِمن کُس چھُ ترٛاوان؟ یِمن جاین پٮ۪ٹھ۔ اہن حظ، صُبحٲے فجر پٔرِتھٕے چھِ یِم آسان کتھ پٮ۪ٹھ؟ یِمن سٹاپن پٮ۪ٹھ۔ ترٛاوان وول تہِ چھُ یِمن کُس تام، پکناوان وول تہِ چھُ یِمن کُس تام، سپلاے اورٕ یورٕ کرن وول تہِ چھُ یِمن کُس تام۔ یِم چھِنہٕ پانہٕ ہٮ۪کان پٔکِتھٕے، مگر یِمن چھِ پکناوان گٲڑۍ تہِ یِوان، نہ چھے ژےٚ پتہ، نہ چھِ مےٚ پتہ۔ کیازِ یِمن چھُ پٔتۍ کِنۍ آسان کس تام، یُس یِمن پکناوان۔ اس لیے وقت کیو جوانو، ییٚلہِ تہِ مدد آسہِ کرُن، یہِ ٲسِو وٕچھان سماجس منٛز پننہِ جایہِ، اَسہِ چھا کانٛہہ گامس منٛز امہِ آیہِ، غریٖب چھا کانٛہہ، محتاج چھا کانٛہہ۔ توے کیازِ آو وننہٕ، زکوٰۃ اگر رشتہٕ دارو منٛز کانٛہہ گۄڈٕ کُس آسہِ؟ آسہِ نا؟ حضرت ابو طلحہ انصاری آو نبی پاک علیہ السلامس نِش، دوٚپُن، میانہِ نبی علیہ الصلوۃ والسلام، آیت حض گٔے نٲزِل، "لن تنالوا البر حتى تنفقوا مما تحبون"۔ میانہِ وتہِ منٛز کٔرِو پنُن چیٖز کیٛاہ؟ قربان، ٹوٹھ چیٖز۔ ادٕ وۄنۍ کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حض چھُ باغ، اتھ باغس منٛز حض اوسُکھ ژٕ انان تشریٖف یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھُم ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ بہٕ حض چھُسے یہِ باغ کران ژےٚ حوالہٕ، ییٚمِس خۄش گژھی تٔمِس دِ۔ نبی پاک علیہ الصلوۃ والسلام فرمونس، دوٚپنس، "واہ، کوتاہ رُت مال چھُ، نیر گژھ وۄنۍ وٕچھ رشتہٕ دارو منٛز ما چھُے کانٛہہ غریٖب۔" کیٛاہ فرمونس؟ رشتہٕ دارو منٛز ما چھُے کانٛہہ غریٖب، گژھ یہِ باغ دِ تٔمسٕے، قبوٗل کری ذاتِ پاکہِ حضرتِ۔ بوے چھُ محتاج، دِنہٕ خٲطرٕ چھُ آسان تیار۔ بیٚنہِ چھُ محتاج، دِنہٕ خٲطرٕ چھُ آسان تیارٕے۔ ژےٚ گرے چھُے گۄڈٕ میانہِ جوانا، میانہِ عزیزا، اللہ تعالیٰ دِوان حُکم، ژٕ کر گرِ گۄڈٕ مدد۔ ییٚلہِ ژٕ گرِ مدد کرکھ، پتہٕ گوٚو وۄپرس۔ ییٚلہِ ژےٚ گرِ حالت چھے امِچ، ژٕ کیٛاہ چھُکھ دٔچھُن کھووُر؟ اس لیے محبت کٔرِو رسول تاجدارس سۭتۍ۔ محبتٕے چھُے ژےٚ انشاءاللہ یِم چیٖز کرناوان، یِم رٕژٕ کامہِ کرناوان۔ ییٖتِس کالس نہٕ أسۍ نبی تاجدارس سۭتۍ محبت کرو، تیٖتِس کالس گژھو نہٕ أسۍ کامیاب کینٛہہ، سکوٗن میلہِ نہٕ کینٛہہ، اطمینان میلہِ نہٕ کینٛہہ، قرار میلہِ نہٕ کینٛہہ۔ رب کران بیان، "هو الذي أنزل السكينة في قلوب المؤمنين"۔ سُے چھُ سُہ خۄدا یُس مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ نٲزِل کران کیٛاہ؟ سکوٗن۔ وۄنۍ کُس چھُ مومن؟ ییٚمِس محبت آسہِ کٔمِس سۭتۍ؟ مومن۔ ایمان چھُ، ایمان اننہٕ پتہٕ محبت رسول۔ یہِ تھٲیزیو یاد۔ ایمان اننہٕ پتہٕ چھُ ایمان کیٛاہ؟ محبت رسول۔ محبت رسول۔ ییٚمِس تاجدارس سۭتۍ یوٗت زیادٕ محبت آسہِ، تٔمِس چھُ تیوٗت زیادٕ ایمان مضبوٗط۔ توے چھُ صوت الاولیاء کران یِمن مسجدن منٛز یِم پروگرام، یِمن گامن منٛز یِم پروگرام۔ توے چھِ میٲنۍ عزیز لطیف صٲب، بلال صٲب، باقی صٲب، یِم چھِ دپان تۄہہِ یوٗنٹ کٔرِو قٲیِم، لائبریری کٔرِو قٲیِم، حضور علیہ الصلوۃ والسلامس سۭتۍ جُڑِو، محبت کٔرِو۔ یِہوٚے تعلیٖم چھِ صوت الاولیاء۔ باقی چھِنہٕ أسۍ کانٛہہ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، نوٚو دیٖن ونان کینٛہہ، نٔو خبر تۄہہِ ونان کینٛہہ۔ أسۍ چھِ سُے دیٖن ونان یُس دیٖن ہٮ۪تھ آو حضرت امیر کبیر میر سید علی الہمدانی۔ أسۍ چھِ سُے دیٖن ونان یُس دیٖن ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ صوت الاولیاء چھِ امی دیٖنٕچ آبیٲری کرنہِ درٛامُت انشاءاللہ الحمدللہ، اور یِمن اولیاء ہٕنٛز آواز ہٮ۪تھ درٛامُت، بٔڑۍ بُزرگن ہٕنٛز آواز ہٮ۪تھ درٛامُت۔ اتھ سۭتۍ کٔرِو انشاءاللہ اتھ وابستہٕ گٔژھِو انشاءاللہ۔ پننٮ۪ن گرِکٮ۪ن بٲژن سٔنِو، پننٮ۪ن بچن سٔنِو، یِم نماز پران تِم أنِوُکھ نمازِ، یِم پران تِمن دٔپِو سکوٗن سان پٔرِو، اوراد پٔرِو، درود پٔرِو، ذکر کٔرِو، اللہ تعالیٰ سُنٛد یاد کٔرِو۔ وٕنکٮ۪ن چھِ بٮ۪مارِ واریاہ زیادٕ آمژٕ، یِمن بٮ۪مارٮ۪ن گژھِ رۄخصت ییٚلہِ أسۍ ذکر کرو، ییٚلہِ أسۍ محبت کرو۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ یتھ جماعتس کٔرِن نارس گُزار، اسہِ ہٲوِن اسلامُک بہار، قرآنُک بہار، دیٖنُک بہار۔